فرموگ اگر میٲنس امتس پتہ لگہِ سُہ کیاہ دعا منگہِ. أسۍ چھِ دعا منگان کُنہِ ساتہٕ پروردِگارک 30 دۄہ گوٚژھ یُن ماہِ رمضان، مگر عجیٖب مسلہٕ چھُ ییٚلہِ 30 دۄہ گژھان چھِ نہ، واریاہ چھِ خۄدایس منگان پروردِگارا بیاکھ دۄہ تہِ دِ. کیاہ اہن حظ بالکُل موٗڈ گژھان خراب ییٚلہِ وٕچھان ژٔنٛدٕر درٛاو 30مہِ، واریاہن کیازِ دَپان بس مۄکلیو ترٲیی ہُنٛد رٮ۪تھ مۄکلیو تِلاوتُک رٮ۪تھ. تِلاوت چھِ وٕہٕرۍ ؤریَس مگر سُہ شوقہٕ ذوق ما چھُ روزان. تَوَے ٲسۍ سٲنۍ پرٛٲنۍ تِم ٲسۍ بُزرگ، تِمن ٲس تقوا پرہیزگٲری رۄبَس سۭتۍ تہٕ تعلُق. تِم ٲسۍ پَتہٕ لاسٹَس پٮ۪ٹھ پَران اے ماہِ رمضان الوِدا. کیاہ یِتھ کٲٹھۍ کٲنٛسہِ چھِنہٕ الوِدا کَران، یِتھ کٲٹھۍ نیٚچِس ٲسۍ الوِدا کَران. نیارٕ گوٚبرو کوٚرمو خۄدایَس حوالہٕ، آسہِ زِندگی تہٕ کَرو مُلاقات، آسہِ نہٕ زِندگی ژٕ تہِ خۄدایَس حوالہٕ تہٕ بہٕ تہِ خۄدایَس حوالہٕ. یِتھ کٲٹھۍ کٲنٛسہِ خاص مہمانَس ٲسۍ الوِدا کَران. پرٛانہِ زمانہٕ بالخصوٗص نہ اوس موبایِل نہ اوس کانٛہہ چیٖز، بَس ٲسۍ الوِدا کَران. کیٛاہ ٲسۍ کَران؟ الوِدا، نیر خۄدایَس حوالہٕ. یِتھَے کٲٹھۍ ٲسۍ سٲنۍ پرٛٲنۍ پَتہٕ ماہِ رمضانَس کیٛاہ کَران؟ الوِدا. دَپان ٲسۍ أسۍ آسہِ زِندگی تہٕ کَرو مُلاقات، آسہِ زِندگی تہٕ آسہِ نہٕ زِندگی بَس وۄنۍ یی نہٕ سانہِ زِندگی منٛز دُبارٕ ماہِ رمضان کینٛہہ. دوستو أسۍ چھِ زِندٕ، ماہِ رمضان چھُ چَلان. یِتھ نہٕ اَسہِ یہِ خیال گژھِ کہِ أسۍ دَرو پوٗرٕ 30ہے دۄہ، ہاں 30ہے دۄہ دَر چھُ زِندٕ اَسہِ. کیٛاہ اگر کانٛہہ پَگاہ گُزریو نَیہِ جُمعہ اوس یی نہٕ ہیٚکہِ ٲسِتھ کِنہٕ نہٕ. آز صُبحَس تہِ گُزرے اَکھ خاتوٗن اَکھ، آز صُبحَس گُزرے خاتوٗن اَکھ. مےٚ ؤنۍتو کیٛاہ تٔمِس ٲسا آز برونٛٹھ رٮ۪تھ پَتہ بہٕ گُزرٕ؟ اَکھ گوٚو بٮ۪مار چھُ گُزران، أمِس حظ گٔے 2 ؤری 3 ؤری بٮ۪مار، یہِ چھُ پَتہٕے. بیٛاکھ گوٚو ییٚمِس نہٕ تصوُرٕے اوس بہٕ مَرٕ بہٕ گُزرٕ،